السلام علیکم ورحمۃ اللہ وبرکاتہ. آز برو أسۍ نِمہِ افسانٕکۍ کینٛہہ سوال جواب بعد یَتھ لیسنس اندر چھِ سوال تہٕ یِہٕنٛدۍ جواب پَرو أسۍ. افسانہٕ چھِ فٲیدٕ کٲشرِس اندر. گۄڈنیُک سوال چھِ یِمن سوالن ہٕنٛدۍ جواب دِیِو. گۄڈنیُک سوال چھُ فٲیدٕ افسانُک خُلاصہٕ لیکھِو. فٲیدٕ افسانُک خُلاصہٕ لیکھِو. جواب چھُ فٲیدٕ افسان چھُ ڈاکٹر اومکار کولن ہِندی زبٲنۍ منٛز لیوٚکھمُت تہٕ امیِکۍ کٲشِر ترجمہٕ کار چھُ پیارِ ہتاش. فٲیدٕ افسان چھُ سٮ۪ٹھٕے مٲرۍ مُند افسانہٕ آسنہٕ علاوٕ کٲفی دِلچسپ. اتھ منٛز چھُ طنز تہِ تہٕ مزایہ تہِ. مرکزی کِردار سٕنٛز بے حصی تہٕ بے قلٲزی پٮ۪ٹھ چھُ اَسُن یِوان. خریٖدار سٕنٛز چالٲکی چھِ خۄش کَران مگر تسُنٛد دھوکہٕ دیُن چھُ کھران تہٕ تَس متعلق چھِ نفرت وۄتلان. اَمہِ ساتہٕ چھِ مرکزی کِردارَس سۭتۍ ہمدردی وۄتلان. بیٚیہِ پَرٕ بہٕ یہِ سوال. فٲیدٕ افسانُک خُلاصہٕ لیکھِو. فٲیدٕ افسان چھُ ڈاکٹر اومکار کولن ہِنٛدی زبٲنۍ منٛز لیوٚکھمُت. یعنی کہِ ڈاکٹر اومکار کولن چھُ یہِ ہِنٛدی زبٲنۍ منٛز لیوٚکھمُت فٲیدَے یَتھ افسانہٕ تہٕ امے کٲشِر ترجمہ کار چھُ پیارِ ہتاش. یعنی کہِ اَتھ چھُ ترجمہٕ کوٚرمُت پیارِ ہتاشَن کٲشِر زبٲنۍ منٛز. فٲیدٕ افسانہٕ چھُ سٮ۪ٹھٕے مٲرۍ مُند افسانہٕ آسنہٕ علاوٕ کٲفی دِلچسپ. اَتھ منٛز چھِ طنز تہِ تہٕ مزایہ تہِ. مرکزی کِردار سٕنٛز بے حصی یعنی مرکزی کِردار چھُ اَتھ منٛز گُرۍ وول. بے حصی تہٕ بے قلٲزی پٮ۪ٹھ چھُ اَسُن یِوان. خریٖدار سٕنٛز چالٲکی چھِ خۄش کَران یعنی خریٖدار تٔمِس دھوکہٕ دِتھ یہِ گُر نِوان مگر تسُنٛد دھوکہٕ دیُن چھُ کھران تہٕ تَس متعلق نفرت وۄتلان. اَمہِ ساتہٕ چھِ مرکزی کِردارَس سۭتۍ ہمدردی وۄتلان. یہِ چھِ اَمہِ فٲیدٕ افسانُک خُلاصہٕ. اَتی چھِ بیٛاکھ دوٚیِم سوال. ییٚمہِ افسانہٕ باپتھ چھا فٲیدٕ عنوان مُنٲسِب؟ دوٚیِم سوال چھُ ییٚمہِ افسانہٕ باپتھ یعنی فٲیدٕ افسانہٕ باپتھ چھا فٲیدٕ عنوان مُنٲسِب. جواب تِکیٛازِ أمِس شخصَس اوس نہٕ یہِ گُر کُنہِ تہِ قۭمتَس. یعنی أمِس گُرۍ وٲلِس ییٚمۍ دِنۍ وَتہِ گُر اوس تُلمُت یہِ اوس نہٕ أمِس کُنہِ تہِ قۭمتَس بٔلکہِ اوسُس وَتہِ پٮ۪ٹھ گُر اوٚنمُت. وۄنۍ گوٚو فٲیدٕ آس یعنی أمِس شخصَس کیٛاہ آو فٲیدٕ؟ خراب تہٕ کرٛنٛگ کانٛگٕر خاو خراب تہٕ کانٛگٕر. اِسلیے چھِ یَتھ افسانَس فٲیدٕ عنوان مُنٲسِب. یعنی فٲیدٕ کیٛاہ أمِس؟ خراب تہٕ کانٛگٕر. اِسلیے چھِ اَتھ افسانَس فٲیدٕ عنوان مُنٲسِب. بیٛاکھ سوال چھُ فٲیدٕ افسانہٕ پَران پَران کَمہِ وِزِ چھُ تۄہہِ اَسُن یِوان؟ یعنی کَمہِ وِزِ چھُ تۄہہِ اَسُن یِوان؟ اَسہِ یعنی اَسہِ کَمہِ ساتہٕ چھُ اَسُن یِوان؟ فٲیدٕ افسانہٕ پَران پَران چھُ اَسہِ تَمہِ وِزِ اَسُن یِوان ییٚمہِ ساتہٕ سُہ چھُ پنٛنہِ زَنانہِ اعتماد سان جواب دِوان زِ گُر کوٚرُم تِتسٕے ییٚتِس ہیوٚتمُت اوس. وۄنۍ گوٚو فٲیدٕ سُہ گٔے خراب تہٕ کانٛگٕر. خراب تہٕ کانٛگٕر یا ییٚمہِ ساتہٕ چھِ أسۍ اَسُن یِوان کَمہِ ساتہٕ مرکزی کِردار سٕنٛز بے حصی پٮ۪ٹھ بے حصی تہٕ بے قلٲزی پٮ۪ٹھ اَسُن یِوان. یعنی کہِ مرکزی کِردار سٕنٛز بے حصی تہٕ بے قلٲزی پٮ۪ٹھ تہِ چھُ اَسُن یِوان تِکیٛازِ تَس چھِ خریٖدار چالٲکی کٔرِتھ گُر ہٮ۪تھ ژَلان. بیٚیہِ پَرٕ بہٕ یہِ فٲیدٕ افسانہٕ پَران پَران چھُ اَسہِ تَمہِ وِزِ اَسُن یِوان ییٚمہِ ساتہٕ سُہ چھُ پنٛنہِ زَنانہِ اعتماد سان جواب دِوان. ییٚمہِ ساتہٕ سُہ گَرٕ واتان چھِ بیٚیہِ زَنان چھَس پِرٛژھان ہے ژٕ کٔژِس کُنتھَن گُر؟ سُہ چھِ دَپان مےٚ سُہ کوٚن تِژھٕے ییٚتِس اوٚنمُت اوسُم. وۄنۍ گوٚو فٲیدٕ سُہ گٔے خراب تہٕ کانٛگٕر زِ گُر کوٚنُم تِژھٕے ییٚتِس ہیوٚتمُت اوسُم. وۄنۍ گوٚو فٲیدٕ سُہ گٔے خراب تہٕ کانٛگٕر. یا ییٚمہِ ساتہٕ تہِ چھِ اَسہِ آسان یِوان أمۍ سٕنٛز بے قلٲزی پٮ۪ٹھ یعنی کہِ یُس زَن سُہ شخص چھُ بیٛاکھ شخص سُہ چھُ أمِس نِوان دھوکہٕ دِتھ یہِ گُرِس پنٛنہِ چالٲکی سۭتۍ.
پتہٕ چھِ مۄخصر پٲٹھۍ لیٚکھِو یِمن سوالن ہٕنٛدۍ جواب مۄخصر پٲٹھۍ. گُرۍ وٲلۍ گُرۍ وٲلۍ کَتہِ اوس گُر اوٚنمُت؟ جواب گوٚو گُرۍ وٲلۍ اوس گُر گَرِ نیٖرِتھ سڑکہِ پٮ۪ٹھٕ اوٚنمُت، یعنی کہِ گَرِ نیٖرتھٕے اوس أمۍ وَتہِ گُر رٔٹِتھ اوٚنمُت. جواب گُرۍ وٲلۍ اوس گُر گَرِ نیٖرِتھ سڑکہِ پٮ۪ٹھٕ اوٚنمُت، یا گَرِ نیٖرتھٕے اوٚنمُت. دوٚیِم بیٛاکھ سوال چھُ اَمیُک، خٔریٖدارَن کیٛاہ کوٚر گُر وٕچھِتھ؟ خٔریٖدارَن کیٛاہ کوٚر گُر وٕچھِتھ؟ خٔریٖدارَن کٔر گُرۍ سٕنٛز تعٲریٖف تہٕ کٔرٕن گُر ہٮ۪نٕچ خٲہِش. خٔریٖدارَن کٔر گُرۍ سٕنٛز تعٲریٖف تہٕ گُر مٔلۍ ہٮ۪نٕچ خٲہِش ظٲہِر، دوٚپُن ہے یارا بہٕ ہٮ۪مَن یہِ گُر مٔلۍ، مگر بہٕ وٕچھَن گۄڈنٮ۪تھ یہِ چھا پَکان کِنہٕ نہ. یعنی خٔریٖدارَن کیٛاہ کوٚر گُر وٕچھِتھ؟ جواب چھِ خٔریٖدارَن کٔر گُرۍ سٕنٛز تعٲریٖف، یعنی أمِس گُرۍ سٕنٛز کٔرٕن تعٲریٖف، دوٚپُن یہِ چھِ واریاہ اَصٕل، تہٕ گُر تہٕ کٔرٕن مٔلۍ ہٮ۪نٕچ خٲہِش ظٲہِر. بیٛاکھ سوال چھُ، خٔریٖدارَن کِتھ پٲٹھۍ دیُت گُرۍ وٲلِس دۄکھ؟ خٔریٖدارَن کِتھ پٲٹھۍ دیُت گُرۍ وٲلِس دۄکھ؟ جواب چھُ خٔریٖدارَن نیوٗ فنٛدَس منٛز تَس نِش گُر، یعنی کہِ دۄکھَس منٛز نیوٗن تَس نِش گُر تہٕ ووٚننَس بہٕ کَرٕ أمِس گۄڈٕ سوٲرۍ پَتہٕ کَرو چُکاو مُکاو. خٔریٖدارَن تھٲو پَنٕنۍ خراب تہٕ کانٛگٕر تٔمِس نِش تہٕ کھوٚت گُرِس تہٕ ژوٚل گُر ہٮ۪تھ. بیٚیہِ پَرٕ بہٕ، خٔریٖدارَن نیوٗ فنٛدَس منٛز تَس نِش گُر، یعنی أمِس گُرۍ وٲلِس نِش نیوٗ أمۍ خٔریٖدارَن دۄکھَس منٛز یہِ گُر تہٕ ووٚننَس بہٕ کَرٕ أمِس گۄڈٕ سوٲرۍ پَتہٕ کَرو چُکاو مُکاو، یعنی کہِ پَتہٕ ہَسا کَرو أسۍ یہِ لین دین. خٔریٖدارَن تھوٚو پَنٕنۍ خراب تہٕ کانٛگٕر تَس نِش تہٕ کھوٚت گُرِس تہٕ ژوٚل گُر ہٮ۪تھ. بیٛاکھ سوال چھُ، گُرۍ وٲلۍ کیٛاہ جواب دیُت گُر واجنہِ؟ یعنی ییٚمہِ ساتہٕ یہِ گُرۍ وول ژیرِ آو گَرٕ، خانٛداری ییٚلہِ پُژھَس ژےٚ کیٛاہ کوٚرُتھ گُرِتھ گُرِس، تہٕ أمۍ کیٛاہ دیُت پَنٕنِس جواب خانٛداری جواب؟ گُرۍ وٲلۍ دیُت یہِ جواب گَرٕ واجنہِ یا پنٛنہِ گَرٕ واجنہِ زِ گُر کُن دِتسٕے ییٖتِس مٔلۍ اوس، وۄنۍ گوٚو فٲیدٕ سُہ گٔے خراب تہٕ کانٛگٕر. یعنی گُرۍ وٲلۍ دیُت یہِ جواب گُرۍ واجنہِ زِ گُر کُن دِتسٕے ییٖتِس مٔلۍ اوس، وۄنۍ گوٚو فٲیدٕ سُہ گٔے خراب تہٕ کانٛگٕر. پَتہٕ چھِ بیٛاکھ اَتی اَکھ سوال کہِ فٲیدہ افسانہٕ کَس بے ناو مرکز کِردارَس متعلق لیٚکھِو نوٹ، یعنی فٲیدہ افسانہٕ کِس بے ناو مرکزی کِردارَس متعلق لیٚکھِو نوٹ، یعنی کہِ مرکزی کِردار چھِ اَتھ منٛز گُرۍ وول. فٲیدہ افسانُک بے ناو مرکزی کِردار چھُ گُرۍ وول، یعنی أمِس چھِ ناوا شاوا کینٛہہ، یہِ چھُ گُرۍ وول. اَمہِ افسانُک بے ناو کِردار چھُ عقلہِ کَنۍ بیوقوٗف، یعنی یہِ شخص اوس بیوقوٗف، یعنی أمِس اوس نہٕ خاص عقلا وقلا کینٛہہ، سوٗنٛچ سَمٕج کینٛہہ، عقلہِ کَنۍ بیوقوٗف تہٕ مُڈٕ آسان، تِکیٛازِ تَس چھِ خٔریٖدار پنٛنہِ چالٲکی تہٕ دھوکہٕ دِہی سۭتۍ گُر ہٮ۪تھ ژَلان، تَمہِ بدلہٕ چھُس کانٛگٕر تہٕ خراب أتی ترٛاوان. یعنی أمِس نِش أمِس شخصَس نِش چھِ ییٚمِس گُرۍ وٲلِس نِش چھِ ہُہ شخص خراب تہٕ کانٛگرٕے تھاوان، پانہٕ چھِ گُر ہٮ۪تھٕ ژَلان. بیٚیہِ پَرٕ بہٕ، فٲیدٕ افسانہٕ کِس بے ناو مرکزی کِردارَس متعلق لیٚکھِو نوٹ. جواب چھُ فٲیدٕ افسانُک بے ناو مرکزی کِردار چھُ گُرۍ وول. اَمہِ افسانُک بے ناو کِردار چھُ عقلہِ کَنۍ بیوقوٗف مُڈٕ آسان، تِکیٛازِ تَس چھِ خٔریٖدار پنٛنہِ چالٲکی تہٕ دھوکہٕ دِہی سۭتۍ گُر ہٮ۪تھ ژَلان، تَمہِ بدلہٕ چھُس کانٛگٕر تہٕ خراب أتی ترٛاوان. باقٕے وَسلام.